نم گژھن نہ تُلٕنۍ وغیرہ، بہرحال سُہ چھُ مُستحب عمل، مگر أمِس چھِ ٲسۍمٕتۍ گٔمٕتۍ بِچٲرِس کھر نم یوٚتانۍ وٲتۍمٕتۍ کوٚت تانۍ، ذلحجہ تہِ ژاو، أمِس چھِ ییٖتیٛاہ نم وٲتۍ، أمِس کیٛاہ وَنو؟ أمِس دوٚپہوس اوٚنٛگجہِ ژھن ژٔٹِتھ اَدنا نم، مُستحب عمل کوٚتو کَرے گا، لیکِن یہِ تو بایا حرام کَر رہا ہے، یہِ چھُ گۄناہ، یہِ چھُ گۄناہ، کُس یہِ أمۍ آیہِ نم تھاوُن، پھٲشَن نم، پھٲشَن، وٕچھِو پھٲشَن نم تھٲیمٕتۍ، یا گوٚژھ، حدیث پاکَس منٛز چھِ اِن حقُ شواربا وافُ اللہ، داڑیو گوٚو بَڑاو اور موچھو گوٚو کیٛاہ کَرو پَستہٕ، ٲسٕز منٛز چھِ گٔمژٕ، پاک چھِ، ایٖمان وول چھُ پاک آسان، تہٕ مےٚ ووٚن نہٕ یہِ کینٛہہ کہِ یہِ عمل چھَنہٕ کَرٕنۍ کینٛہہ، یہِ چھُ مُستحب عمل، مگر کٲنٛسہِ اگر اَمہِ آیُک عالم چھُ بَنیومُت، وٕچھُن فٲشَن یورٕ بَنیو، مےٚ چھِ کَرٕنۍ کیٛاہ قۄربٲنی، مےٚ چھِ کَرٕنۍ کیٛاہ قۄربٲنی، اِسلیے چھُنہٕ پانَس بَنومُت جۄتھ، سُہ جۄتھ چھَنہٕ بَناوُن مقصد، ژےٚ چھَنہٕ جَتھ بَناوُن مقصد، یہِ نہٕ یہِ شریعت چھِ مٲرۍ مُن وَنان اَسہِ، مٲرۍ مُن